سون غلام قادر صوب دپنس هي سي تونس بچيچ يا سا گي ون مين بچي امس بچيچ ن موج كان الله تعالى كرن جنت سندر جاي قبر پر نور بيچ ات معاملہ سندر ي ور ي دور الله تعالى كرن دور شن المام البت ان تم چ حالات الله تعالى كرن مس پن لوش پن حفاظت بيدين مس گبرس حقوق نخوال نو توفيق پروردگار اگر ي سون غلام قادر صوب امس بچي خلاص پر اتاي پن بچي هند پٽ امس كر جنت سندر ان شاء الله جاي پروردگار كاز نبي رحمت الله سسم فرمو تبك أن وقافل اليتيم في الجنة هكذا بط يتيم اسپر ورش کرن ولا سي اتفور جنة تسان عظمت والپیغمبر کرن بيان اور چاوي موك امس گبرسا موك ي عظيم عظمت حاصل کرن اگر قدر تاك کرن اللہ تعالى کر ي دنیا تي آباد سو دنیا تي کر آباد پروردگار اشو اتمام الله سندر حقن چون مول موج کچو کرن پد امس مگر شاخ پسا آسن ي مول یہ اک بیکا آسان یہ مول تو موج ہے میں چھ موج بغس خاندار کریم کھیا خاندار ونی موڑیوڑ بغس مگر یہ میں چھ سو آپشن کم پہمت پتر تو چھ انشاءاللہ یہ کریم اس بار یہ زیادہ البت یہ اک امید آسان اک مول تو اک موج چھ اک امید آسان اللہ تعالی کرن امس اجر عظیم عطا رب کرن صبر جام ول نس پروردگار میں السلام عليكم ورحمة الله وبركاته إن الحمد لله نحمده ونستعينه ونستغفره ونؤمن به ونتوكل عليه ونعوذ بالله من شرور أنفسنا من سيئات أعمالنا من يهده الله فلا مضل له ومن يضلل فلا هادي له أشهد أن لا إله إلا الله وحده لا شريك له وأشهد أن محمدًا عبده ورسوله أما بعد يا أيها الناس اتقوا ربكم الذي خلقكم من نفس واحدة وخلق منها زوجها وبث منهما رجالا كثيرا ونساء واتقوا الله الذي تساءلون به والأرحام إن الله كان عليكم رقيبا يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا يصلح لكم أعمالكم ويغفر لكم ذنوبكم ومن يطع الله ورسوله فقد فاز فوزا عظيما
وقال النبي صلى الله عليه وسلم إذا تزوج العبد فقد استكمل نصف الدين فليتك الله في نصف الباقي أو كما قال عليه الصلاة والسلام رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقه قولي رب زدني علما سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد اللهم اجعل القرآن العظيم ربي قلوبنا ونور أبصارنا وشفاء صدورنا وجلاء أحزاننا وذهب همومنا وغمومنا اللهم آنس وشتنا في قبورنا اللهم آتك رقابنا ورقاب آبائنا ورقاب أمهاتنا ورقاب إخواننا من النار ربنا هب لنا من أزواجنا وذرياتنا قرة عين واجعلنا للمتقين إماما رب ارحمهما كما ربيانا صغيرا واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات إنك غافر الذنوب والخطايا برحمتك يا أرحم الراحمين آمين يا رب العالمين بدل گس گڑ لگن علمی نظام اس بدل گس گڑ لگن علمی نظام اس تلے مومن ہے کیا روز سلامات جب تل فلسفن چھ بنگی دسم اس سباتل فلسفن چھئی بنگی دسمات توئی مومن بنن زونت قدامات سن میرو سمرکا خورنتن شرط چھئی بس محمد سن وفادری صلی اللہ علیہ وسلم سری تعریف تمہیدات بزرگی برتری خالق کائنات حق لا تعداد درود و سلام انگنت درود و رحمت کائنات کس رہبر عدم مرشد عدم جناب نبی برحق صلی اللہ علیہ وسلم حمد و سنات و درود سلام پت کائنات سندرش یاک عظیم گرت عظیم لمحات یہ لمحات اللہ تعالیٰ سنجھ سیاد سندرہ کے انسان گزار یہ میں لمحات یہ میں چہچ یون چینس نام عمال سندر لکھن سو پانن وقت چاہے گزارک کھنچن سندر چو پانن وقت گزارک کام کار سندر چو پانن وقت گزارک دکان سپڑ چو پانن وقت گزارک بدل کنیا ات معاملہ سندر دنیای معاملاتن اندر یہ سری بنی عبادت تیلی یلچات کائنات سندر سو طریقے کار لاغک اس طریقے کار چانت میان خطر ہو کائنات کی امام صلی اللہ علیہ وسلم کہ جو قرآن چھو بیان کرن وما خلقت الجن والانس الا لیعبدون مکرن جنت انسان پد کائنات سندر مگر ام موجب مکرن مین عبادت یعنی جنت انسان چھو ربن تخلیقی کرمت امی خطر امگسن مین عبادت کر
وانچه اس دنیای طور کانچ ملازم کانچ چھان کم کارن کانچ دسل کم کارن کانچ سکی مزور کارن کانچ گر چلاون کرن گر چلاون والن تی پانی رش پانی حفاظت پروردگار کازی یم تی تات من سبس ست یم چی تی تات کار ست یو زبردست وٹا کرکار شا اللہ تعالی کرن یمن دیور حضراتن تی پانی رش مگر گزاری چم تی من تی تم تہ گھن گڑ چلاون چلاون تم انداز سٹنڈ کرن تم انداز ریکارڈ بوزن تم انداز گیون بوزن تو اور ات حالتس اندر نیرن یم دنیا اللہ بچین رب کرن خرش اور ات پنس منصب ست کرن حفاظ ات معاملس اندر انصاف تم انداز پنن پکن ول یم انداز یمن بیان کر ربن تو رسول اکرمن صلی اللہ علیہ وسلم بہرحال یم سارے کام چھ اسی کرن چاہے کن تہ مکتب فکرس ست اسی ڈیور تھی زمیندار تھی سان کم تہ مگر اس بیان آمت کرنے مے کور عبادت خاطر پید تیل کیا کام کر ات وضاحت اس کیا کام کر دپن اس انسان کال شنگ آرام ترون مگر یہ ترون آرام عشا پرن پتہ پتہ شنگ دچن لڑ ایتل کرسی پر ذکر و اذکار کرن صبحن ووت بیدار گو ام پتن بنیو نماز پرن وول ام سن سری رات لی شب بیدار ذات ذل جلال حضرت اللہ تو سے فکر تر کان چھو باتھروم آچن یہ چھو پنن حاجت یوڑ چاو یوڑ ات معاملس اندر گو کھوڑ کھور اندر چان اوڑ دراو دشن کھور کھوڑن نیبر یور چاو دعا کرن اللہم انی اعوذ بک من الخبث والخبائث اور دراو گفران کا پڑن ام سن باتھروم آسن تش عبادت لکھن ذات ذل جلال حضرت اللہ جل شانہ و جل ذکر کانچ دکان اس پر یہ دکان داری کرن مگر سبحان اللہ الحمدللہ اللہ اکبر چھن تو اللہ برابر تمہ انداز یم انداز امس حق اور بیان ربن تو رسول اکرم صلی اللہ علیہ ام سن دکان داری تی عبادت اچھے نکاح کرن وازوان رنن باقی چیز کرن یہ نکاح تش کرن تمے انداز یم انداز نکاح ہو کائناتس محمد تیل چھ عبادت اگر نت ات طریقے کارس پہ نکاح کورت کیاز نبی رحمت فرمو صلی اللہ علیہ وسلم نکاح من سنتی یہ میون سنت چکن سہ ہنگ منگے کرن کی یہ ات معاملس اندر ریتی رواج ہے کی یہ سہ سنت زانت کر یہ طریقے کار اگر تے ون یہ سنت مطابق کورت تیل چھ عبادت تیل چھ اجر عظیم تیل چھ مقام تو مرتب ثاوک بس بت کھینس کر نقار ات چھ ات معاملس اندر کان ہیکن دپت ات ہیکو نکھت البتہ اس چھ مخالفت کرن یت چیزس عبدالرشیدس رنن امس ات معاملس اندر بیس صوبس رنن کوڑ مولس گوبر مولس دن گوبر مولس کوڑ مولس دن مگر یہ دیو لمٹس اندر تم کرو یم سات زمین پی اکس کن تم کرو یم سات اک ہت بن قرض دار تو یہ بن قرض دار پتہ صبح قرض دار دروازن پہ کھڑا مگر ام دن مے کور خاندر مے نچس خاندر یہ کرو یہ نکاح تمے انداز یم انداز ہچن کائنات امام صلی اللہ علیہ سنت مطابق کرو تیل آس نت معاملس اندر یہ باسی نا معاشرس یہ بڑھن یہ باسی نا معاشرس ہے یہ ولٹ خاندر کر ام خاطر آس نا یہ پنسان ورین تو ترہن ورین تیاری کرن کورن دون چم خاندر یہ سری کمائی کور مول مکلاون مے کور خاندر گوبر مول مکلاون مے گوبرس خاندر اس میں اس اسلام یوت سک بنومت کیا کر بیان نبی رحمت صلی اللہ علیہ خیر النکاح ایسرہ بہترین نکاح چھ سہ نکاح چتمے نش کس گو بہترین نکاح کل سا دس نظر پنس گانگس یت ترالس بٹگنڈس یت کس تعریف ہل کرس سہ کمس خاندرس کرک تعریف مے ون تو کت خاندرس کرک تعریف یت بوڑ ٹینٹ اس نز خاندر اسا کن کت نز خاندر اسا کن کت ٹینٹ اس تیوت بوڑ زمین کنالس زول اس کر دون مکانن ترین مکانن ہمساین تہ دیوارن تہ یہ گو بہترین نکاح یہ نہ سال اس دہ کوینٹل اسک مر میں کٹ مازی یوت حس کٹ مازی یوت اس سال گو سہ نت گئی اس یہ گو نا سالا یہ ونان کن یہ تعریف کران اس چیز یہ بہترین نکاح یہ یہ مہارن درائی لہنگا لگت یہ مہاراز درو تم چیز لگت یہ اسلام اجازت امس بہن تہ بنو مہارازس
أمس كوڑي هون دات معاملة سندر جسم غير محرم هو بوش يدبكي هوش بہترين خاندر يس سنت مطابق خاندر هو تطمان خون يد بہترين تي من دبك ناوز بالله ناوز اتنى اس خاندري باسا يه اس برقل لگت مهاراج اسنو دستارا وستارا نون يچو باسا نيه مكر جو ماں آپ يچو خاندر باسا نسوئي اصل يت ولاغ تھا زیادہ لگ مگر نبی رحمت انقر بیان صلی اللہ علیہ خیر النکاح ایسره بہترین نکاح چھ سن نکاح یت نکاح کم خرچہ اس یت نکاح سادگی اس تل سج نظر یت باسی میں ہنا سادگی دارشن مکانس کنی اللہ تعالی کرنک برکت رش کرنک پروردگار زیادہ زیادہ بڑھنک پروردگار آباد کرین یت خانس پروردگار یہ کی سادگی اسے کنشے خاندر دار اسن من دینے تچر رنگس پڑا سن لڑوئی کس رنگ کرو کمرس کم مال لاغو کمرس یہ شاہ سن لڑوئی مگر الحمدللہ ممکن تشگا سن کیا خاندر یہ سادگی سان چھ مہر تگو کم یہ شنو ات معاملس پڑن یہ مہر گو ساسن وار یہ زیادت پت پی پریشر اللہ کس ناز ارتجی پونڈ اس ناز دویتجی پونڈ اس پتوس سیٹ کستام نوی آمد پتوس بنگڑی کستام ام سے چھا کام یہ بھی یہ رشتہ چھا کامیاب ام سچن رشتہ چھا کامیاب تیلی یلیم زبوت حقوق نکر یلیم حقوق نکوالن یلیم توفیق دی حقوق نکوالن پروردگار یم خوش تو خوشحال زندگی گزار تیلی چھا کامیاب نتستن یمن پنسان لچن تی سون پتہ اس نو دون بچن اللہ بچین توفیق حقوق نکوالن سی چھا وتا کون تیلی چھا بہترین یہ بہترین نکاح کر سوئی بیان نبی رحمتن صلی اللہ علیہ وسلم یت نکاح سادگی یت نکاح کم خرچ یہوی چھ بہترین نکاح دتمت قرار کائنات کی امام صلی اللہ علیہ وسلم مگر چت میں آؤ نا ات پر تسلی کہ میں کرجو معاف وچھ تم کیا کرو بیان اس کر محبت تک دعوی میں کرجو معاف انت مشکل گژھے اس کر محبت تک دعوی مگر کت پٹ اس چھ محبت تک دعوی بسن محرمس من چھ خاندر کارن یہ چھ باسن محبت میں کرجو ما بوموار دت چھ خاندر تری مترو ہے مترو ہے مت چھ خاندر ام دتن خوشی من زنا تری می مونی پت مل تری می دزنا عید تری می تاریخ اس پرک نا عید ترو ہے می زنا عید ہن ترو ہے می زنا عید ما کیا کرو تل تل مناو نا عید اس چھ وشاس عجیب معاملہ سہنن بہت نہز یس ون گڈنکے خاندر آسو خند کرزو نو دھونی زن درمیان پت یمو کور تمن کیا گو تلسا نظر دی امام محرم سندر کور امی کلسوم صاحب کرن عثمان رضی اللہ تعالیٰ عنہ سید محرم اسمز خاندر تمن کیا گئی دلی سو خاندر ایک کامیاب خاندر شو تو یہ تواریخ مصرائیو تی کوئیت نکاح شا آمد کرن محرم سندر کوئیت نکاح سن تریم اس پر تروائیم اس پر گمید کوئیت نکاح سن سفر سندر گمید بیشنی سین فیر یا سفر کیا یہ شو سواد فیر یا سفر اس میں یہ چیز معلوم اچھا بس نہیں گو سفر سفر گو یہ سفر شنو سو سفر کے یہ سواد سے سفر بہرحال اچھا بس محبت تک دعوی یہ محبت تک دعوی اس من احب سنتی فقد احبنی ومن احبنی کان من فی الجنہ یہ اس میں سنت مبارک ٹوٹ تم سو چھ ٹوٹ محمد رسول اللہ صلی اللہ علیہ اس بس سنت مبارک ہے نماز پڑھیں یہ یہ بس سنت بس نا اہل حدیث بجو گڑو ہیور یزار دڑ تھاون رفل دین یت سنت مسجد نبر پر خاندر دپن نہ چلو نہ ون یت سنت ہنفیز باسو یہ مسجد من شاہ معاملہ سندر نماز پتن پڑن یہ گو سنت یت گو آسن باقی استن یا خاندر اس پڑ استن تت استن سورے گیون من ام سات چھ نمس سنت یاد روزن نہ کرزو ما دنیو خر کا پہلو چھ کرمت بیان نبی رحمتن صلی اللہ علیہ سون چھنا دعوا دپن اسلام چھ کمپلیٹ وے اف لائف یہ چھ مکمل ضابطہ حیات اتھ اندر چھن کن چیز کمی مگر ست بس چھ دپن بزبانی حال کتھ پٹھ چھن زی بزبانی قال چھن اس ونن کیا مگر بزبانی حال چھ ست بہ یہ چیز ونن دپن یہ چھن شاید تگمت نبی رحمت صلی اللہ علیہ نعوذ باللہ یہ چھ باسا نس مین کوڑ چھ نعوذ باللہ فاطمہ سن خود ہری نعوذ باللہ چھنا باسن تیل فاطمہ سن ویزو سا یہ چیز یہ آز کرن بو کوڑی مول سو کوڑی مول بو بینی وول سو بینی وول یہ اس کرن چھ دل چیز دبر شاید چھن یہ توگمت نبی رحمت صلی اللہ علیہ وچو دعویٰ کو چھو باس چھن لکڑ کت اس کے شد اپن اس شد اپن بدت تیش اتھ بانا چھن دپن کان چیز کرن پتن دپن نہز یشنا روتی نہز یشنا اصلی اصلا چھو مگر اچھن دلیل از زبان در پیشا محمد
صلى الله عليه وسلم يل سو کوڑ کر خاندر ستھج ملحوج نظر کت پڑ کر پنی کوڑ خاندر نبی رحمتن صلى الله عليه پانس کر کا نکا کم انداز کر نکا اشنا ساری وضاحت اسلام سندر موجود يل تي ساری وضاحت چھ موجود تل کیس گچھک تہ گارنی تہ طریق اس پر پنس نیچس تہ پنی کوڑ خاندر کرن ول یکس عظیم مجلس اس ان نکاح من سنتی ميون سنت مبارك سنت نس چلن ول بن فليس مني سچون ميون امتي سچين ميون امتي يو سنت مبارك نبر نيري خاندر كرني سنت مبارك نبر نيري پنن خوشي ته غم مناولي سنت نبر نيري پنن نماز پرني سنت نبر نيري پنن چون چون وتن بيون كرني تمشن ميني سو امت سنن جاي تمشن دک ديون پن امت اندر کائنات کے امام صلى الله عليه وسلم وش يت مجلس کو سچ امپورٹنس ستمي مقل وار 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 خاص کر کشیر ہندو یت مجلس امپورٹنس یمچ اہمیت چھن ونی چھ باسن یہ زڑا ولیم نخ نعوذ باللہ اور دپن سلی مقل جو فکر اور دپن دھندگ مقل جو نعوذ باللہ سلی اور دپن خوش کت مقل جو کالے پر چھ مہاراج اس گسن تم سات بات پلس پرابلم ہا چھ دپن یہ چھ یمچ جیون بیان کرنا اصلی اسن یہ پرابلم کہ یہ اس چھ کیا پرابلم سولوشن نکاح پرن چھن مہاراجس پرابلم کہ یہ چھ مہاراجس سولوشن اگر یہ خطبہ نکاح بوزی امس نیری پھٹ امس گژھ پرابلم سالو یلی بوزی مے کیا چھ حقوق امس گھر واجن امس کیا چھ مے پر حقوق گئے نا پرابلم سالو نہ چھک پرابلم ہمیشہ ایتی پرابلم چھک ہمیشہ ایتی یہ پرابلم گچھک نہ سالو تو تنتا یہ تنتا نہ اکھ سن حقوق پتہ یم کت لگانک پتہ یم حقوق یلیم خطبہ نکاح بوزن ون یم چھ دپن اس خطبہ نکاح نہ یہ پریشانی یہ پرابلم تھیو مے حض گژھی پرابلم تم ساتن مولوی صوبس برونٹ کے موقع بوج واز موقع بوج مسلمان نوجوانو بزرگو ام خاطر گوس موقع اسن ٹائم اسن ام خاطر گوس اس تیار اسن اس بوز ہا تیلی چھ کام یا مگر اس کر یہ نویدس نش چھ پریشانی کے چورن گھنٹہ ماچ سال منڈس پراڑو صبح پر شام تام ناٹ پر اس پریشانی چھن کیا مگر خطبہ نکاح ہکو نس اک گھنٹہ پڑ رہی ڈوڑ گھنٹہ پڑ رہی یا زٕ گھنٹہ پڑ رہی مول سم نہ ژٕ کر حظ پورٕ واش گاپ ژٕ کر حظ پورٕ بیان مےٚ کیاہ چھِ أمۍ سٕنٛدۍ حقوق أمِس کیاہ چھِ میٲنۍ حقوق یتن گوس بہٕ بیٚیہِ ہن خۄش ییٚتہِ چھِ یہِ سٲنۍ بچہِ تہِ ییٚتی موٗجوٗد لڑکہٕ تہِ ییٚتی موٗجوٗد یہِ چھُ عظمت یہِ چھُ یتھ نِکاحس اکھ بُلندی یہِ چھُ مُقام یتھ نِکاحس ییٚتٮ۪ن دۄنوے بٲژ آسن أتی اور یِمن دۄنوٕنی حقوٗق بیان کرنہٕ پتہٕ بوزن یِم اور امہِ پتہٕ بنن یِم پنُن حقوٗق نکھٕ وٕچھو یتھ کوٗتاہ عظمت چھُ یتھ نِکاحس نبی رحمتن فرمو صلی اللہ علیہ اذا تزوج العبد فقد استكمل نصف الدين ییٚلہِ یہِ لڑکہٕ ییٚلہِ یہِ کوٗر ییٚلہِ یِمن دۄنوٕنی وُنۍ گژھِ نہ ایجاب قبوٗل ییٚمِس دَپان ژےٚ چھُیا قبوٗل أمِس دَپان ژےٚ چھُیا قبوٗل یِمن گژھِ نٮ۪صف دیٖن اَمے ساتہٕ مُکمل نٮ۪صف دیٖن گوٚو مُکمل کَمہِ سۭتۍ نِکاح سۭتۍ اَسہِ کَمہِ سۭتۍ چھُ باسان ییٚتہِ نِکاح اَسہِ چھُ خاندر اَسہِ کَتہِ چھُ نِکاح کَران کٔشیٖر اَسہِ چھُ خاندر کَران مےٚ کٔرزیو معاف سون خاندر گوٚو وازوانہ وازوانہ ہن وازس گوٚژھ پرٛژھِتھ آسان مولوی صٲب ییٚتٮ۪ن یا متہٕ ییٚتٮ۪ن نِکاح کاکد ٲسۍتن یا متہٕ ٲسۍتن وازٕ گوٚژھ آسُن زوٗل گوٚژھ آسُن ٹینٛڈ گوٚژھ آسُن گٮ۪وَن وول گوٚژھ آسُن سٲنۍ گٔے یِمے خاندر نِکاح چھُنہٕ یہِ چیٖز کینٛہہ نِکاح چھُ بس نِکاح پرنہٕ یِوان ایجابہٕ قبوٗل گژھان یِہوے چھُ نِکاح واز تہِ چھُنہٕ نِکاح کینٛہہ وۄنۍ چھِ أسۍ امہِ موٗجوٗب أسۍ چھِ اجمی اسہِ چھُنہٕ معلوٗمٕے اسہِ چھُ پیٚوان کٲشِر پٲٹھۍ وضاحت کرٕنۍ یِمن آیتہِ مُبارکن اذا تزوج العبد فقد استكمل نصف الدين یِمن چھُ پنُن نصف دیٖن امے ساتہٕ مُکمل گژھان فلیتقی اللہ فی نصف الباقی وۄنۍ یُس باقٕے نصف بچووُکھ اتھ متعلق کھوٗزیو ذاتِ ذوالجلالِ حضرت اللہ تی بٔنزیو کرن وٲلۍ یہِ رۄبن کوٚر نہٕ بیان تی بٔنزیو کرن وٲلۍ یہِ بیان کوٚر نہٕ محمد رسول اللہ صلی اللہ علیہ یِمن دۄنوٕنی بٲژن یِمن بیان کرن تُہۍ بٔنزیو تی کرن وٲلۍ تہِ کیاہ گوٚو تۄہہِ آوُ بیان کرن ہُن لِباس لُکُم انتُم لِباسُم لہُن ژٕ چھُکھ أمِس پردٕ یہِ چھے ژےٚ پردٕ أزکہِ پٮ۪ٹھ چھُو وۄنۍ یہِ تُہۍ اکھ أکِس پردٕ اکھ أکۍ سٕنٛدِ ٲب چھُ پٲیزیو اکھ أکۍ سٕنٛدِ ٲب کٔڑزیو نہٕ نٔنۍ لِباسس چھِ زٕ ترٛےٚ خٲصیت اکھ خٲصیت چھس یہِ چھُ ٲب چھُپاوان بیٚیہِ چھُ یہِ خوٗبصوٗرت بناوان یہِ چھُ خوٗبصوٗرت بناوان یہِ لِباس چھُنہ بناوان لِباس ورٲے چھنہٕ خوٗبصوٗرتی کینٛہہ لِباس ییٚلہِ لاگان چھِ امہِ سۭتۍ چھُ خوٗبصوٗرتی بڑان وۄنۍ چھُکھ ژٕ اتھ معاملس اندر مٔزیٖد ژےٚ دِی دِوان توفیٖق پروردِگار ژٕ بنہِ زِ ٲب چھُپاوان وول یہِ بنی چٲنۍ خوٗبصوٗرتی ژٕ بنکھ أمۍ سٕنٛز خوٗبصوٗرتی سمجھ چھےٚ یِوان بیٚیہِ چھُ لِباسس اکھ چیٖز اتھ چھُ مل تہِ کھسان اتھ چھِ کٲشِر ونان دپان دۄن بٲژن ہِنٛز لڑٲے گٔے وہرٲژ ہُنٛد روٗد
یہ ہیکہ گھسیت اچھنا اتھ ہیکہ نہ کہنی ونیت یہ چھ گومت بڑن بڑن فاروق اعظم رضی اللہ تعالیٰ عنہ سو شخصا دبن میں آس گرواجن دبن بوان آس امیر المومنین اس گرواجن ہچم تیزی امت ساتھ ستاور کالا اگڈی منصبن بیا اگڈی مانے مس کرت نسیتا دبن بوت اس درواز اس پر تاج بچم اندر شوار ہے امیس گرواجن میں تی امت میں تو پاتے پر واپسی میں تو پانا اتکیا مانک میں اکتی شو یہاں معاملہ مگر درواز اسم تھاس کرمت ان درواز اس میں اور دو امیر المومنین دبن سے کیا چلک واپس والا واپس نحض کہین نمی آزاز مے درائی پانی کم در ول تو واپس اونن واپس کیا دلیل دپن مے حضرت ست پڑ معاملہ علم اندر تہ شوری بوز دپنس بوز مے کور بیان محمد رسول اللہ یس گھر واجن چھ چانی کم تل لڑکان تل درامز چھ ہج یہ کرزن سود کرنچ کوشش ان کرزن سود کر یا پھٹی تل یہ ترزن اتھ ز ترزن زیادہ یل اتھ حجر سے تل جس فائدہ یہ چھ ہج کرمز بیان محمد عربی صلی اللہ علیہ مگر صد بچ تیم ظالم وشد اپن یہ سودی کد گس سود أمس سود كرنك أت معاملة ساندر سيا كهن جان سيا كأن سود كير أمس تقول زي حجرة سيف هيدا تيكا أقو أمس هيك كيسة أوتار چڑا أو باقي شيء أمس شونا لا إنه كيشا أزد جت موت تامي أنداز يمي أنداز أز شو لا يون أگر سے مس لا إنه شبي ضرورة تل كير زي مسواك استعمال مسواك سو مطلوب پانون يو بغل تي غصن نون غصن تل كمي أنداز لا يا تل ما فوت زنگ تل ما فوت نڑ تل ما آسن سانی ماج بین ہسپتالن اندر ایڈمٹ وجہ آس خاندارن اس تم انداز لو مت ان للہ و ان الی راجو بہرا یم چیز چھ سمجھن یم چیز چھ ات معاملہ سندر حقوق اور ات لباس چھ مال کھچن چھ مال کڑن ات ترے چھن سنن ٹی اب وتن ٹی اب چھس دین ترے چھن سنن یہ ہچن اسلام نی چھ بیان کرن ذات ذل جلال حضرت اللہ جل شانہ و جل ذکرہ اوئی کر قران مجیدن بیان ایمان انن والو گبر مالو کوڑ مالو لڑکس کوڑ واز پڑن پروردگار اتق اللہ می کھوج یہ تم می کھوچن کھ ول تموتن الا وانتم مسلمون ان دنیا مز نیر کھت حالتس پٹن چا اسی گرواجن کرمز تنگ چا اسی مول موج کرم تنگ چا اسی گرواجن حقوق کرمت ہڑپ چا اس نے مالس ماجن حقوق کرمت ہڑپ گبر مالس من بیان کرن ان نچیسن حقوق کرک ہڑپ ان نشین حقوق کرک ہڑپ کوڑی مالس بیان ایمن کرن کوڑی ہوند ات معاملہ سندر ان حق کرک ہڑپ ان کامی سند حق کرک ہڑپ یمس اسلامن حقوق چھ دتی مت امس دیزی برابر تم حقوق ان ام سندس حصس کریو تھپ ان ام سند حصے سنیو کھیت ہڑپ کرت ات تہ چھو دت دن جواب در دربار حضرت اللہ بویز دپن ژ کر زی بنی ہند حقوق ادا امس حق واتی وراثت ست دیزس ان ام سنز وراثت بن کھن وول ات چھ پگا جہنم سندر جائے بیان کرن ذات ذل جلال حضرت اللہ کس بوش تیار اس کس بوش تیار کس کوڑ مول تیار پنہ کوڑ پن حق دن خاطر دپن نہ دس نا پہ پونڈ زی دت مس مے واج نکھ وکہ اس مے باقی باقی مے خاندر کورس باقی چھ مے ون حق امس وراثتک یہ حالت سنس معاشرس اندر مجھے معلوم ات جہنم اندر ہمیشہ دس اس نا پنہ کوڑ حق دے اس پن بین حصہ وراثت دے یہ پڑن واز پروردگار اتق اللہ مے کھوجو یوتھ مے کھوج مرزو نا مگر یل مرو مسلمان مرزو پن حقوق گھس ساری ادا آن ان حقوق العباد روزو بار حقوق العباد چھو نا پتہ معافی ات تلے معاف حقوق اللہ اللہ تعالیٰ دپن بہ یا معاف نماز پی بہ یا معاف کرے روزدری پی بہ یا معاف کرے کن شی گو غلط تو بہ یا معاف کرے ہم کر مین حقوق ضائع مگر عبدالستارن کور عبدالغفار سن حق ہڑپ اتس معافی یوتس تان عبدالغفاری بخشس سمجھ چھ یوان بنی ہند حق کورت ہڑپ یوتس تان بنے بخش یا دین معافی پروردے مالس ماج حقوق کرت ہڑپ ات بخشی پروردگار خر گھر واجن حقوق کرت ہڑپ ات بخشی پروردگار یوتن تان گھر واجن معاف سمجھ چھ یوان ولا تو موتن مرزن آیو اینا مارک مگر یل مارک مسلمان یا مسلمان مر سو یمس یم حقوق آسن نکھ یمس یم حقوق نکھ آسن ول ون سو وتن قابس تہ سو گستن مسجد مز کھڑا بدراسو حاجس مے کرزو معاف پت کن چھ دپن پتر اللہ لان سا معاف کرے زمین تک دی واپس معاف اد گستن قابس کرتن سرسی قابس پنچھائی لٹ توا اچھن معاف ہوئی یتس تانی پتر معاف معاف کرس تلے یل امس پن حق واپس گھر واجن دپن اد پڑتن کچھ نماز پڑ نہ کری مین حقوق برابر نبی رحمت فرمو سم ساری کھت بہترین سی خاندار یم پنہ خاندار حقوق نبی رحمت سن کور بیان دبک ان
خياركم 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 لنسائكم بهترين گوس یس پنن گرواجن ست کیا اس پنن گرواجن ست روت اس اچھا اس حقوق ولا نخ سانی گرواجن چ وداگ دیون سانی ستن کیا اس تگن حقوق نخوال اس تگن از زن یم انمت گارن نم جوتے کی نوک نوز بلا اچ کام کرن خاطر ایمس لپٹن چا بناون کوکڑ کرن تیار سن کرن تیار نہ نماز پرسن نہ دین پرسن نہ اسلام پرسن خوش گوز با یم لڑکن سن چ دپمت بکرا سورے مبارک زتی چھ سنت مبارک چھ صحابین کرمت بیان من ہز کہن مہرے یا رسول اللہ صلی اللہ علیہ وسلم دپس ال کہن چھ ولو خاتم من حدید اگر ششتر و چھ تا اندبن مشن ششتر و چھ من سوره مبارک ما ذاک من القران قران کو تچھ یاد تبن سورۃ کدا وقدا فلن سور فلن سور فلن سور اپر اسم امیر دنیا ی تو رسن ششتر وچھ تے وچھ ٹرننگ پوائنٹ کیا چھ کامیابی کتن چھ کامیابی چھ کتن اتی چھ کامیابی دنیا اوسک نہ ششتر وچھ اس نہ مگر یل آو قران کو ذکر ما ذاک من القران قران کو تچھ یاد ام دپ ام پتہ گم گزرا ون دپن سورۃ کدا وقدا فلن سور دپن سی مے کر پنہ گھر واجن یاد یہ مہرس اندر لکھن محمد صلی اللہ علیہ وسلم آج سن تہ واریہ پونڈ تہ واریہ دولت تہ واریہ مل قرآن ذکر گھن دپن نز یہ کھوکر پہ مے گو یاد تشد چھ دپن نز یہ چھم یاد کہین کنو چھ دپن نز عیز کچھم یوت کچھم نالج تل کیا یاد دنیا یہ طور سے سوری پتہ دولت تگن زین مالس تہ بابس تہ سارن تگن زمین ومین کماون پن ملازمت کرن نوکری باقی چیز مگر یت قرآنس کن نا گوا دی جو اسلاب سے میراث پائی تھی سریا سے زمین پہ آسمان نے ہم کو دے مارا تجھے تیرے آبا سے کوئی نسبت ہو نہیں سکتی تو گفتار وہ کردار تو ثابت وہ سیار سکت گیسی تمن سے برابر دی سکت واتک شیخ حمزہ مقدوم رحمت اللہ سکت واتک شیخ بابا داؤد خاکی رحمت اللہ علیہ شیخ نور الدین رحمت اللہ علیہ تین دی گڑ دی واتو نا البت تمن اس یہ چیز تم اس دنیا زیادہ پتہ کی تم اخروی زندگی کامیاب بنانے خاطر تک دو رات دو کر سن اسلاب سہ دس کتھ یوت کر مگر تمہن اس کردار اس راورو یہ وراثت اوے کوڑ آسمان پر زمین دب اس پروردگار ون چھ بن کن تگن پن پان کھڑا کر دم آئی تم مبارکہ یا ایوہ الناس کائناتس اند روزن والو لوکو مے ہسا کر اکسی نفسس نش پد تہ ہسا چھو اکوئی مول فکر چھ ترن اس کش پڑ ونڈ کھانا شب بار پہ شب بار دورن شہ گھر بنان یہ بچہ پہ بن تر گھر ژتجی گھر بنان پہ زن دپ یہ ہمس ژتجمس گھرس تمس گس گھرس تہ لچھ ہمس دمو ہچھ کور پان کرو خاندر ات کیا معاملہ فکر سے ترن سہ غریب یہ امیر ون یا سہ امیر یہ غریب اچھا معاملہ کی تی روب دپن دپن تہ آدم علیہ نبی علیہ صلاۃ وسلام سن اولاد موچو ہوا علیہ صلاۃ پہ پھولو مس ضروریت یہ پہ بنوم کان بنو ہوکن بسن وول کان بنو ہوکن بسن وول کان کرون کان سفید کان ڈار کان میر کان بٹ کان امیر کان غریب یہ بنو مے کم موجوب لی تعارف تی پرزنو یو پان ون سورے حجرات اندر مے نش مقام تو مرتب تم سے ان اکرمکم عند اللہ اتقاکم یمس تقوا پتہ سن سہ پہاڑ مز پتہ مز اس تمس عبدالرشیدن پٹ یت کیا لگت دار تہ کہین لگت ات پہ پگہ فوصلہ نز پگہ اللہ تعالیٰ کرنس رز زیٹ عمر دنس پروردگار یہ گزرے پگہ دار سے لاگنے مگر امس دین تو ایمان اس یہ گو نا کامیاب کس ون بڑ بلڈنگ پہ چھس اخروی تیاری کامیابی چھسا پانچ بلڈنگ استنس رب دپن مے نش مقام مرتب ویلیو کت ڈاکٹری ڈگری کس ڈاکٹر یہ پنچہن پیشنٹن دون وچن دہس وچن یہ زینن ترے لچھ روپیہ دہس ڈاکٹر صاحب حض ترے لچھ زینن دہس گزرو یم دنیا درو یوکن درو یوکن مکلی ڈاکٹری ڈگری یہ لائن سونین تہ کی لایا پانچ پونس تو لائن ڈگری ون کھین کہین ویلیو مگر بی سائڈ سہ قرآن تو حدیث امس عمال دین دار ات معاملس اندر قرآنس لول بران وول درو امس دولت ست امس دولت پی نی یتی کی یہ دولت امس پگہ قبر اندر تہ ست موت وز تک محشرس اندر تہ ست اصل دولت یہ مگر ات دولت دت ست مے دک رب دپن تی دپن نکاح کرن کور نکاح نچس کرن مگر یہ کر دین کس بنیادس پہ ذات پات کس بنیادس پہ نا امیری گمی غریبی ہندس بنیادس پہ نا یہ کر کت بنیادس پہ دین کس بنیادس پہ کیا کرک دین کس بنیادس پہ اچھے کامیابی اچھے کامرانی اچھے بلندی نت اگر ت دنیا وچھت
شن معامل شن يتكارن ينكر ميونيو بجملتي شن يدابن ناس امس غوستو كيهن آسون غاري ناس اگر اساس گرد اساس مکان اساس زپر اتا شن پرواي كي امس اج دوکان اساس ملازم ات كي معامل شن مگر يوس يت پيو سنجس معاشر زبردست بگاڑ سو چي يه چيز اچ گڈ نت وچن يوي چيز گڈ وچن باتھروم گڈ وچن ملازمت پزند پش ديندار نماز گزار سوري كي چس مگر ملازم چھن مگر من چھس نو مکان پور تیار تبن ناس اتنا وأنا أقول لك أن أنا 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 مگر یہ شون سانی زبان یارنے ونی مکلی اس کتا اشن تقوا تو توکل ربس پٹن رودمت اوی چیز وچن پنی حال تو ان توکل رو دل تقو رو دچ زمین سامن لاڑ بہرحال اگر از تی یہ چیز گچی چ کرک اد بنیاد اس پٹن دل چھ کامیابی کن سات چھ یہ چیز تی گسن یہ چھ کرن تمس ستن لڑ امس پنی کوڑ خاندر سو چھ آسن بج بلڈنگ مز روز مگر مولس ماج سد گے انبن مول ماج دوس نیرس یہ چھ پت پاڑی مز بسن مگر یس مول دپن مے حض کور خوش تت پاڑی مز بس خوش پریشانی چھ ام سات پت آسان پتہ دپن ون مے توکل مگر یہ ہن توکل کی یہ ون یہ پھست ون گوت مگر یہ ام سات تیت زن دپوس گوڑے بوچن دیندار پتن پاڑی مز بسان دلک سکون تو قرار گھس آسن دولت کیا کر دولت کر زیادہ معامل دولت پانے سوزن پروردگار تیل قارونس واریہ زیادہ دولت حامانس واریہ زیادہ دولت اس گس ترجی دن کا دین اس دن اسلام اس دن ترجی کیا کیا وہ فیضان نظر تھا یا کہ مکتب کی کرامات سکھائے کس نے اسماعیل کو آداب یہ تو آج چھو نا وچن بگاڑ اولادن ہوں تو آج چھو وچن حالات ماج تشمارن مالس تشمارن ہیں یہ وجہ یہ تربیت آئین موج ہے ہالی ووڈ تو بالی ووڈ تمہیں چھو دی پاتا اگر دیندار موج آس ہے تمہیں ساسا اولاد اس تسی تربیت عزیز تربیت تسی کہ از موج آئی تسی مولاو تا میں انداز ہے مشن معلوم ہے اولاد تیسن تی تھی نا سونتو وہ زمین سے تشی زمیندار ماحول اچھو معلوم سونتو وہ زمین اس بانگی ہر دتا پر سونٹ وسن وسن کت وسن سونٹ ات وسن بانگی تتھی پر چھ امس اولاد اس دیون تربیت تسی مول تی تتھی موج تی اولاد کت بن شیخ حمزہ مقدوم رحمت اللہ اولاد کت بن بابا داؤد خاقی رحمت اللہ علیہ بنیا اولاد کج بنی شیخ عبد القادر جیلانی رحمت اللہ علیہ کج بنی یہ چھ آسان تمی انداز مول تمی انداز موج اوی کور علامہ اقبالن بیان دپن یہ چھ کریڈٹ گژھن حاجر علیہ السلام تو یم بے آبگی وادی اندر دور دراز ہاں کنی زن پنس اولاد است تعلیم و تربیت کر انی اس امس من نئی مولس نے چھ بنی وفادار سمجھ چھ یون بے شات سکون تے قرار اک بھروسا اک آسان دی اگر دین است تلشن بھروسا چھ بھروسا سدراو گری بروس چھن گرواجن چھ گری گیا خاندار چھ نبر دین چھ بروس اسلام چھ بروس یہ رکا ایمس اگر نہ دین تے اسلام اس یہ رکا نہ یہ رک نی تلے تل چھن کہن بروس ایمس وٹھ سکون تے قرار چھ دین سیتی پتہ استن ات معاملہ سندر دولت کم شکل صورت کم باقی چیز کم مگر دین گوس آسن فز پر بے ذات دین میانی امتی تو دیجو دین استار چھ تریم آیت مبارک رب دپن یا ایوہ الذین آمنو ایمان والو گبر مالو کوڑی مالو کوزو پروردگار اس وکولو قول سدید سابت شد کلام ہسا کرزو بایا چشی لڑک دیندار تلے ونزی دیندار نماز گزار امس کوڑی مولیس یلی آسی اگر نہ آسی دبزس نہ میون نیچو چھینی نماز گزار میون نیچو چھینی دیندار پوری کے میون نیچو چھینی ون برابر دین اس پر کھڑا یہ ونزس نہ میچو نیچو پانس ٹائم نماز چھم پرن پھلن چیز چھ تہجد چھ تم ون زن کی اگر یہ ووت کوڑ مولس ام کور اد بنیاد پہ چان گھر نکاح مکلو تیل دس دونک تیل کورت نہ صحیح سمجھ یہ اتھ پہ کوڑ مول تیت ون گبر مولس چھ نچو دین دار مین کور چھ با پرد ون میان کور چھ قرآن معلوم ون میان کور چھ ات معاملہ سندر پرد داری ہند اہتمام ون اگر ٹھ دپت سہ پرد داری ہمساین تن وچمس کن ام کور اد بنیاد پہ چان نکاح دونک دت گبر مولس اچھو جواب دن در دربار حضرت اللہ بیا کلو قبل سدیدہ کیا گو یل سے یور آو سون غلام قدر صوب دپن سے یہ تہ بچی یہ سا گئی ون مین بچی
أمس بچی چھن موج کیا اللہ تعالی کرن جنت سندر جائے قبر پر نور بیچ ات معاملہ سندر یہ ور یہ دور اللہ تعالی کرن دور چھن المام البتن چھتم چھ حالات اللہ تعالی کرن مس پن رش پن حفاظت بدین گبرس حقوق نکھوال نو توفیق پروردگار اگر یہ سون غلام قادر صاحب مس بچی اللہ پر اتھے پن بچی ہند پٹ مس کر جنت سندر انشاءاللہ جائے پروردگار كاز نبي رحمة سسن فرمو دبك أن وقافل اليتيم في الجنة هكذا بط يتيم اسبر ورش کرن ولا سي اتفور جنة سان عظمت والپیغمبر کرن بيان اور چاوي موك امس غبرسا موك یہ عظيم عظمت حاصل کرن اگر قدر تاك کرن اللہ تعالى کر یہ دنیا تي آباد سو دنیا تي کر آباد پروردگار اشو اتمام لسندر حقن چون مول موج کچھ کرن پت امس مگر شاک پسا آسن یہ مول یہ چھ اکھ بیکا آسان یہ مول تو موج مے چھ مول بہ گس خاندار کریم کھریک خاندار ونی موڑ یوڑ بہ گس مگر یمس چھ سہ آپشن کم پہمت پتر تہ چھ انشاء اللہ یت کریم اس بار یہ زیادہ البتہ یہ چھ اکھ امید آسان اکھ مول تہ اکھ موج یہ چھ اکھ امید آسان اللہ تعالیٰ کرن امس اجر عظیم عطا رب کرن صبر جام ولنس پروردگار میانین ہمشیر انسان تہذن ہمشیر انسان یہ چھ فاطمہ تہ زہرا تہ گھن تمہ سات پریشان یل نکاح چھس گھن پتہ چشم اوشہارن گرواج آسان واریہ شہران پوران خاطر مگر فاطمہ چھ ودان اتے آئی دون دون ام سلمہ دپن عظمت والی پیغمبر ودان حض چھ فاطمہ یا رسول اللہ صلی اللہ علیہ فاطمہ حض چشم اوشہارن کائناتک نبی سسن رائے دون دون فاطمہ گوبر ژے کیازے ودان چھ نکاح آز چھ نکاح آز حضرت علی رضی اللہ تعالیٰ عنہ ست ژے کیازے ودان چشم اوشہارن تن مے حض پی پن عظیم موج یاد خدیجہ الکبرى رضی اللہ تعالیٰ مے حض پی پن موج یاد خدیجہ کاش ونکن مے پن موج آسن پن شہر آیا چھ اخ راز دار آسن موج یہ چھ اخ ات معاملہ سندر پردہ آسن موج اخ یہ ہیکن بیس ونت یہ ہیکن بیس ونت کی بہرحال نبی رحمت صلی اللہ علیہ وسلم تہ گئی چشمانی مبارک اوشہارن دوپنس ہے ژے پن موج پی یاد تتہ پی مے پن شفیع گرواجن یاد خدیجہ الکبرى یم مے تمہ سات سود ان کہانی اس مے ساگاس یل سری اس ونان یہ چھ مجنون نعوذ باللہ یہ چھ فلان تہ فلان نعوذ باللہ تمہ سات مونس تہ زونس بہ کیم فاطمہ خدیجہ الکبرى رضی اللہ تعالیٰ بہرحال یم چیز چھ گھن دنیا اندر یمن چیزن چھ کانس چھ موقع یون یم چیز ات معاملس اندر عملاونس اگر یمن پٹ قدر گژھ غلام قدر آو دپن یہ بچی دہن مے یہ چھن مین بچی ون چھمس بچی ہزی قدر بچی مطلب گو امس ہیکی غلطی گژھ چھنس گرس اندر ات پٹ امس پنی بچی چھ غلطی گژھن تت پٹ ہیکی امس بچی تہ غلطی پیالہ پھٹت یہ کیا معاملہ چھ یم چیز چھ گژھن دنیا اندر یم چھ میانی بچی تہ گژھن یم چھ میانی ہمشیرس تہ گژھن یہ ہیکی میانی گھر واجی تہ گژھت تمس تہ چھ پریس کرن کرن یہ قمیض دزن یہ ہیکی میانی بن تہ گژھت یہ ہیکی میانی گھر واجی تہ گھت یہ میانی ماجہ تہ گھت یم چیز چھ سری ہکن گھت یم چھ ناممکن کی یم چھ ممکن البت سمجھن چھ یہ چیز ات پٹ مے پن بچی ہندس پرد پوشی کر تس پٹ کر یمس بچی تہ پرد پوشی ام سن تہ بوزن محل نہ حض نوش آئم پیالہ پھٹرونم کوڑی پھٹرو پیالہ محلن بوز نہ کی مگر نوش پھٹرو پیالہ محلن بوز تیل کورس نہ کولو کولن سدیدا یہ چھ ات معاملس اندر یاد تھاون امس چھ پنہ بچی ہند پٹ امس ہیکہ کمزوری تہ ست امہ آس نہ موج آس نہ زندہ کی امہ آس نہ ہیچمت تیوتا ماحول تہ آوس نہ سہ نصیبس کی امہ آس نہ ہیچمت تیوتا یہ ون ہیچناون ات پٹ پن بچی ہیچنو ژہ کرک امس دون ورین ورییس محنت ورییس چل ٹائم چھ لگان پتہ ہیچناونس ورییس کرس محنت ترہن ژتجہن ورین کریس آرام ایتس کال زندگی دی پروردگار نت اگر سانین گھر اندر اکثر گھن کیا اپریشیٹ چھ گھن کی بلکہ کیا گھن امس عزت اچھالنے نا پتہ چھس نا کہین ہیچنومت پتہ چھ فلان چیز تہ تگنی پتہ چھ فلان چیز تہ تگنی نتیجہ چھ نارن یہ تنگ گھن اور ام پتہ چھ یمن یہ ماحول رلان کی اور ام پتہ چھ آخر کار اکہ دو واتن یمن چھ بزرگی اندر ام سی نش پیون واتن مگر تمہ سات چھ صدم یاد پیون یاد چھ تھاون یم چیز گھس کرن گوڈے کنٹرول امس بچی گھس پنہ بچی ہز قدر پنہ بچی ہند مقام دین اللہ تعالیٰ کر یہ دنیا تہ آباد سہ دنیا تہ آباد اللہ تعالیٰ کر انشاء اللہ برکت نکاس اندر کولو کولن سدیدہ تہ دیون چھلت اس نمہن ولت
یہ چھ تی معاملہ امہ پتہ گھس نس حض ہشکٹ اس نشکٹ اس پھلن چیز اس پھلن چیز اس اگر یہ آو ون تیل یہ کتھ تیل گو نولو قولن سدیدا رب سے دپان یس لکم اعمالکم و یغفر لکم ذنوبکم بہ کر یت انامات بہ کر عمل سیزر بہ کر گنہن مغفرت اس اطاعت کر ربس اس اطاعت کر محمد عربی صلی اللہ علیہ فقد فاز فوزا عظیما تمس گئی اصل کامیابی عطا تمس گئی اصل کامرانی عطا تی کیا گئی اطاعت اطاعت گئی نبی رحمت صلی اللہ علیہ وسلم بیان کرن دپان آخری لمحات حضرت علی کرن بیان ونو پن گوشی مبارک نزدیک دہانی مبارکس کیا دہانی مبارک اس کمزور زبانی مبارک اس کمزور گومت اتی اس الفاظ الصلاۃ الصلاۃ والصلاۃ وما ملکت ایمانکم نماز تھزو قائم نماز تھزو قائم پن ماتحتن ست کرزو رت سلوک ماتن گوٹس یون گھر واجن ام ست کرز رت سلوک ام ست کیا چھ حقوق لڑکس حقوق مہر کر زیادہ یوتھ چا حق یوتھ چا آسی خوشی سان دز زن زن پانس پہ ٹیکس ویکس یہ دیزی خوشی سان ہسی خوشی مہر یوتھ چا طاقت آسی گوڈنک چیز بیچ نا ات پر چا حق ون یہ حق چھ کوڑ یمس یہ بخشی بخشتن خاندارس ہاں یہ بخشتن مالس یہ بخشتن پگہ پن اولادن امس پانے حق ات پہ اتن بدل کھا حقدار اگر ات فورس آو کرن تیل جواب دن در دربار حضرت اللہ جل شان ہو جل ذکر گوڈنک حق مہر ادا کر دم یہ پانس چک تہ کھان زن یہ پانس چک تہ چان زن بیمار پہ دوا ٹیبلٹ تھز خیال پشاک پلو پنہ کھت زیادہ خیال خوش تھزن ات پہ پن گھر واجن خوش اس تھو محمد رسول اللہ صلی اللہ علیہ وسلم بی امس سادن کامہ اندر امس ذمہ داری آمت پور تھو چی یوت بت رن چی یوت چائے کرن چی یوت پلو چلن یہ امس ذمہ داری بلکہ خاندارس تہ ذمہ داری یہ پنہ گھر واجن پلزن یہ پنہ گھر واجن سادن یہ پنہ گھر واجن مز چائے دن کر پنہ گھر واجن مز ات معاملس اندر بتس سادن تریش سادن پلو چلنس سادن سمجھ تیل ات معاملس اندر حقوق اندر کامیاب پن گھر واجن سادن کامہ اندر محمد عربی صلی اللہ علیہ اکثر بوزن حجرس ڈونس نالان شہرنس گھر کامہ کرنس قربان لگس نا بوزن اکثر مگر یہ مزہ لگان کنن بوزن خوش گسان مگر یہ عملی زندگی اندر اس کمرس پنس ڈون خطر تیار اخ لچھ پلس کمرس من لڑائی گھن گھر واجن ست مگر یاد بار بار پڑان حجرس ڈونس نالان شہرنس گھر کامہ کرنس قربان لگنس بہرحال مگر امس کور تہ کور بیان دپس خاندار چون جنت خاندار چون جہنم خاندار گوئی رز رزی گوئی پروردگار خاندار گوئی نارز نارز گوئی پروردگار خاندار سن اجازت ورائی امس گھر واجن اجازت خاندارس پرز اتے روز نفلی روز یہ وسن نیم تو دہم روز روزدار یہ ہک روز تھی اگر نا خاندار دس اجازت سمجھ ہے فرض فرض تک پرواہ نفلی روز ہک نا تھی یوتس تان خاندار اجازت دس تن فکر تر اور خاندار کری آلو او روز تھونس اجازت ثے کور دہلی آلو ٹھیک کورت نکار کی روزدار امس پتہ ام کور یہ آلو ٹھیک کورت نکار امس گو غس امس گو شرارت یہ گو یہ ناراض یتس کالس خاندار ناراض تیتس کالس ناراض پروردگار یتس کالس خاندار ناراض ٹھیک خاندار ناراض گھ دور لانت سوزن ملائی قتل مقربی تیتس کالس اگر ات حالت اندر درائک یم دنیا موت آو ات حالت اندر ٹھیک خاندار نش دور خاندار ناراض جنت خوشبو ترام ٹھے دین جنت خوشبو پروردگار معلوم ہے یہ میان ماج معلوم ہاں میان ہمشہرس معلوم دپان نہ تن تھی یتھ یہ مان مجھے مازرت گھن ات کی یہ کر مجھے بازر گھن یہ کیا کر پھلان شے گھن یہ کیا کر وان مجھے ترال کھن نا یہ گھس گو امے تن تہ تیل گھس یہ پان کر امس معلوم اگر بہت ات حالتس اندر مس جنت خوشبو دیم نا پروردگار اگر خاندار گوم ناراض مجھے پروردگار ناراض بی اگر خاندار زخم لوگ نا زخم لگان پہ دپت سے ہے کاٹن نا کی بہ کر زی ست خون صاف زی ست لوت ات خونس یہ کورت صاف پہ دپت حق ووتم نک حق ووت نک کی اگر سجدک اجازت آسہ ہا کن شے ربس ورائے سجدک مجھے کن شے اجازت ربس ورائے اگر اجازت آسہ ہا تیل دپا امس گھر واجن ثز پنس خاندار سجدہ کر مگر اجازت چھ نا یوت حق کورمت بیان
ربن تو رسول اکرم صلی اللہ علیہ یلیم حقوق نخوالو اللہ تعالیٰ کر یہ دنیا تی آباد اللہ تعالیٰ کر آخرت تی آباد و آخر دعوانا ان الحمدللہ رب العالمین آز شو صدہ محرم الحرام صدہ شد پانس تجی حجری آز شو پانس اگست زساست ترو اور آزوز بٹوار یہ شو اسد اللہ بٹ والد محمد رمضان بٹ ساکن گنگ گانگ ترالو سن دولت خان اور لڑکش عرفان قادر والد غلام قادر علائی ساکن سیر جاگیر ترال اور کور شاس توحیدہ رشید بنت عبد الرشید بٹ ساکن گانگ ترال یہ مون گوبر یتی موجود تھی دون گواہ ہندس گوئی اندر محمد اشرف شاہ صوب تھی گواہ اور محمد سلیم لون صوب گواہ بیچ مجلس تہ گواہ تھی ات معاملس اندر نکاح سپدن عرفان قادر ولد غلام قادر علائی ساکن سیر جاگیر بائیوز مہر اک لچھ اکہٹھ ساس یت اندر اک لچھ شیتی ساس بصورت زیورات ادا گو اور پندہ ساس نقد ادا گئی اور بیچ سورہ مبارک کرنائے تو عرفان صوب یاد امی عوض چھو تھی پن زوجیت محترم عرفان قادر سنس حقس اندر بخشن بخشن چھو توحیدہ توحیدہ رشید بنت عبد الرشید تھی پن یعنی تھی نکاح قبول کرن قبول چھو کرن قبول چھو کرن الحمدللہ رب العالمین ون چھ پنس محترم گرامی قدر عرفان قادر ولد غلام قادر علائی ساکن سیر جاگیر ترال دون گواہ نس گوئی اندر محمد مدثر احمد میر اور شکیل احمد علائی اللہ تعالیٰ سن حکم سے نبی رحمت صلی اللہ علیہ وسلم سنت مبارک سے تہ نکاح سپدن توحید رشید بنت عبد الرشید بٹ ساکن گانگ ترال بائیوز مہر اک لچھ اکہٹھ ساس یت اندر پندہ ساس نقد اور اک لچھ شیتی ساس شبہ صورت زیورات اور بیٚیہِ کٔرِو تُہۍ پنٛنہِ گرٕ واجن زٕ سورُے مبارک یاد انشاء اللہ امی عوض چھُوا تُہۍ توحید رشید سُنٛد زوجت پنٛنِس حقس اندر قبول کران قبول چھُو کران قبول چھُو حظ کران الحمدللہ رب العالمین اللهم صل علی محمد وعلى آل محمد كما صليت علی ابراهيم وعلى آل ابراهيم انك حمید مجید اللهم بارك علی محمد وعلى آل محمد كما باركت علی ابراهيم وعلى آل ابراهيم انك حمید مجید عظمت والے رب من کر سکون زندگی عطا عرش والے سکون زندگی کرک عطا رب محبت زندگی کرک عطا عرش والے معیدت زندگی کرک عطا پروردگار عالم خیر برکت کرک عطا بلائی کرک عطا رسر کرک عطا عظمت والے یم سہو خطا گئی نکاح اندر تم کر معاف یم لغزش گئی تم کر معاف پروردگار یہ رشتہ نکاح تو پنہ دربار قبول یہ مجلس تو پنہ دربار قبول عظمت والے رب یمن دشمنی خاندان پوشن پانہ ون ماج تو محبت یم کرک شیر و شکر پانہ ون رب یم کرک شیر و شکر پانہ ون عظمت والے رب یم تہ کور مانج اتھ دارتھ پیاران رب تہند اتھ شہلا مانج سۭتۍ رب تہند اتھ شہلا مانج سۭتۍ پروردگار عالم نیک جوڑ کرک عطا پروردگار یم نوجوان پیاران نیک جوڑ کرک عطا رب یمن جوڑ کرتھ عطا رب ڈیک پور کرو خاتا یم سان ہمشہر سان رب ڈیک پور کرو خاتا ڈیک پور کرو خاتا مان ہمشہر سان تہذن ہمشہر سان مے لچن کور سان سارن کرن ڈیک پور عطا پروردگار عظمت والے رب یمن ورس اندر سختی رب تہن سختی کر سہلتا آسان تہن سختی کر سہلتا آسان رب یم بے اولاد تمن سوز اولاد رب اولاد صالح کرو خاتا اولاد نرینہ کرو خاتا پروردگار عالم سون دین دنیا کر آباد رب پنہ ڈیر کر سیر پانس ورے متو کس محتاج رب یہ علاقہ کرن آباد یہ خان کر آباد سن خان کر آباد پنہ ڈیر کر سیر رب پنہ ڈیر کر سیر اقول قولی هذا استغفر اللہ لی ولکم لسائر المسلمین امین یا رب العالمین السلام علیکم ورحمۃ اللہ وبرکاتہ دشمنی خاندان میانہ طرفہ مبارکباد